ییٚلہِ نبی تاجدار اوس حج کرنہِ گوٚمُت، کوٚت؟ بیدار روٗزِو۔ ییٚلہِ نبی کائناتن گۄڈٕنیُک تہٕ ٲخری حج کوٚر، نبی کائناتن کوٚر نا اکُے حج، یِہوٚے اوس گۄڈٕنیُک تہِ تہٕ یِہوٚے اوس یاد۔ ییٚلہِ نبی پاکن حجۃ الوداع کوٚر، توجہ چھا مے کُنتھ؟ یہِ بوٗزِو میانیو عزیٖزو۔ پتہٕ وٕچھِو أکِس اِنسانس کۭژاہ عظمت چھِ، أکِس مومنہٕ سٕنٛدِس زُوَس کۭژاہ عظمت چھِ، أمۍ سٕنٛدِس مالس کۭژاہ عظمت چھِ۔ مُسلمان سُنٛد زُو گٔے واریاہ بٔڑ کتھ۔ اسلام دپان مُسلمان سٕنٛدِس مالس کوٗتاہ چھُ بابرکت آسان، مُسلمان سُنٛد خوٗن کوٗتاہ چھُ عزت وول آسان۔ وۄنۍ تہِ وٕچھِو مُسلمان سٕنٛز عزت، پانہٕ عزت، ذاتٕچ عزت کۭژاہ عظمت واجِنۍ چھِ آسان۔ کائناتُک نبی ییٚلہِ حج کران، تقریباً چھُ حجۃ الوداعس منٛز، کتھ منٛز؟ بڑِ ؤنِو۔ حجۃ الوداعس منٛز چھِ 1.25 لچھ صحابہ کرام سۭتۍ۔ کۭتیاہ؟ 1.25 لچھن ہُنٛد جمع غفیر چھُ ییٚمہِ ساتہٕ حج کوٚر جناب محمدی عربی۔ صحابہ کرامن ہٕنٛز مقدس جماعت چھِ سۭتۍ۔ ییٚلہِ نبی پاکن خانہ کعبس لوگ طواف کرُن، کتھ؟ میانیو جوانو، بوٗزِو، أکِس مُسلمانس کیٛاہ چھِ عظمت قرآنن ؤنمٕژ، أکِس مُسلمان سٕنٛزِ زُوٕچ عظمت کیٛاہ چھُ نبی تاجدار فرماوان۔ ییٚلہِ نبی کائناتن خانہ کعبس لوگ طواف کرُن، طواف کران کران ترٲوٕکھ خانہ کعبس نظرِ رحمت۔ ییٚلہِ نظر ترٲوہس، دوٚپہس، اے کعبہٕ، ژٕ کوٗتاہ خوٗبصوٗرت چھُکھ۔ شاباش، ژٕ کوٗتاہ، اے کعبہٕ، ژےٚ کۭژاہ رٕژ خوشبوٗ چھے یِوان۔ مگر وۄنۍ وٕچھِو کائناتٕکۍ نبیَن کیٛاہ فرمووُس، دوٚپنس، والذی نفس محمد بیدہ۔ دوٚپنس، اے کعبہ، ژٕ چھُکھ بلا شک خوٗبصوٗرت۔ اے کعبہٕ، ژےٚ چھے واریاہ رٕژ خوشبوٗ یِوان، مگر قسم چھُم خۄداے سُنٛد، قسم چھُم۔ وٕچھِو مومنس کیٛاہ چھِ عظمت، وٕچھِو اِنسان سٕنٛدِس زُوَس کیٛاہ چھِ عظمت۔ دوٚپنس، اے کعبہٕ، ژٕ ہا چھُکھ خوٗبصوٗرت، اتھ نا چھُ شک کینٛہہ، ژےٚ ہا چھے خوشبوٗ تہِ واریاہ رٕژ یِوان، اتھ نا چھُ شک کینٛہہ، مگر والذی نفس محمد بیدہ، قسم چھُم تٔمِس خۄداے سُنٛد، ییٚمۍ سٕنٛدِس دستِ قۄدرتس منٛز میون زُو تہٕ جان چھُ۔ دوٚپنس، لحرمۃ المؤمن اعظم عند اللہ منک حرمۃ۔ اے کعبہٕ، ژٕ ہا چھُکھ خوٗبصوٗرت، ژٕ ہا چھُکھ عزت وول، مگر قسم چھُم خۄداے سُنٛد، خۄداے سٕنٛدِس دربارس منٛز چھِ چانہِ کھۄتہٕ زیادٕ عظمت مُسلمان سٕنٛدِس زُوَس آسان۔ چانہِ کھۄتہٕ زیادٕ عزت چھِ کس؟ مُسلمان سٕنٛدِس زُوَس آسان۔ مُسلمان سٕنٛدِس جانس چھِ چانہِ کھۄتہٕ زیادٕ افضلیت در خدمتِ ذاتِ پاکِ حضرتی۔ توجہ چھا مے کُنتھ؟ کمہِ کھۄتہٕ؟ نہ، بڑِ کٔرِو سٲری کتھ۔ میانہِ حاجا، ییٚلہِ ژٕ حج کرنہِ چھُکھ گژھان، یہِ میانہِ عمرہ کرن والہِ، ییٚلہِ ژٕ عمرہ کرنہِ چھُکھ گژھان، ژٕ کمہِ محبتہٕ سان چھُکھ کعبُک غلاف رٹان؟ ژٕ کمہِ محبتہٕ سان چھُکھ کعبس بوسہٕ دِوان؟ ژٕ کمہِ محبتہٕ سان چھُکھ حجرِ اسودس بوسہٕ دِوان؟ مگر عزیزانِ محترم، ذرا گژھِ حج کرن وول یہِ غور کرُن، عمرہ کرن وول گژھِ یہِ غور کرُن۔ اتھ کعبہٕ کِس غلافس چھُسن سیٖنس سۭتۍ رٹان، اتھ چھُس پننہِ آیہِ بوسہٕ دِوان۔ مگر نبی تاجدارن فرمو، کعبہٕ کہِ کھۄتہٕ زیادٕ عزت چھُ خۄدایس نزدیٖک أکِس مومنہٕ سٕنٛدِس زُوس آسان۔ کتھ آسان؟ ہے، کعبس چھُکھ مۄنہِ کران، کعبس چھُکھ طواف کران، مگر تورٕ یُتھُے یوت چھُکھ أکِس مومنس لیٚکہٕ کڑان، أکِس مُسلمانس چھُکھ عٲب جویی کران۔ یاد تھٲیزِ، یتھ کعبس ژٕ بوسہٕ آوُکھ دِتھ، تمہِ کھۄتہٕ زیادٕ عزت چھے أکِس مُسلمان سٕنٛز عزت خۄدایس نزدیٖک۔ کمہِ کھۄتہٕ؟ کعبہٕ چھُنہٕ معموٗلی چیٖز۔ او، ایٖمانُک مرکز ہا چھُ کعبہٕ، سانہِ ایٖمانٕچ بُنیاد ہا چھُ کعبہٕ۔ مگر نبی لولاک فرماوان، خۄدایس نزدیٖک چھِ کعبہٕ کہِ کھۄتہٕ زیادٕ افضلیت أکِس مُسلمان سٕنٛدِس زُوَس تہٕ مالس تہٕ جانس آسان۔ ییٚلہِ ہا أسۍ مُسلمان کمہِ آیہِ چھِ، کعبس چھُ زُو ونان، مگر مُسلمانس چھِ عزتس پار پار کران۔ کعبہٕ کِس غلافس چھُ بوسہٕ دِوان، مگر مُسلمان سُنٛد مال و جان چھُنہٕ باسان اسہِ نِش۔ مگر اسلامس نزدیٖک چھُ تمہِ کھۄتہٕ زیادٕ عظمت وول کُس؟ انسان سٕنٛز جان تہٕ أمۍ سُنٛد مال تہٕ أمۍ سٕنٛز عزت آسان۔ توجہ چھا مے کُنتھ؟ مومنہٕ سُنٛد۔ عزیزانِ محترم، وۄنۍ ییٚلہِ أسۍ کعبُک حج تہِ کوٚر، مگر یپٲرۍ لٲگۍ أسۍ مُسلمان کتراوٕنۍ، مُسلمانو لٔگۍ مُسلمانٕے مارٕنۍ۔ اما یہِ حال آسِوا تۄہہِ زانٛہہ سوٗنٛچمُت، کٔشیٖرِ منٛز گژھن یِم حالات؟ زانٛہہ اوس اَسہِ سوٗنٛچمُت؟ اوسا سوٗنٛچمُت زانٛہہ؟ عزیزانِ محترم، تُہۍ وٕچھِو دُنیا کوٚت چھُ پکان۔ یِہوٚے ہا چھُ میانہِ جوانہ قرآن حدیث ترٛاونُک ثمرٕ آسان۔ ییٚلہِ ژٕ قرآن حدیث طاقچس پٮ۪ٹھ تھاوِہن، یِمے حالات گژھنی دۄہ کھۄتہٕ دۄہ نظرِ۔ ییٚلہِ ژٕ نبی کائنات سُنٛد کردار ترٛایکھ پتھ کُن، یِمے حالت گژھنی دۄہ کھۄتہٕ دۄہ نظرِ۔ زانٛہہ اوس نہٕ سوٗنٛچمُت امہِ آیہِ گژھِ ہا قتل، کہِ اکھ انسان کرِ أکِس لڑکی ہُنٛد قتل، کلہٕ تھایس کتہِ تام، زنٛگہٕ تھایس کتہِ تام تہٕ نرِ تھایس کتہِ تام۔ زانٛہہ اوسا سوٗنٛچمُت؟ ارے، اس سے پہلے بھی ہم نے بہت سارے جنازے اٹھتے ہوئے دیکھے ہیں، مگر امہِ آیہِ گوٚو نہٕ مےٚ وُنِس تام پانہٕ تہِ کانٛہہ قتلا ییٚتہِ نظرِ۔ اکھ گوٚو غٲر کرِ، اکھ گوٚو غٲر کرِ، جنگ کِس حالتس منٛز کرِ، مگر بیٛاکھ گوٚو مُسلمانٕے چھُ کران کس؟ مُسلمانس قتل۔ وجہ کیٛاہ؟ بُنیاد کیٛاہ؟ کِہیٖنۍ نہٕ۔ نبی کائناتن اوس گۄڈے فرمومُت، ییٚلہِ قیامت قریب واتہِ، لُکھ کرن قتل أکِس بیٚیِس، مگر بُنیاد کیٛاہ آسہِ؟ فرمووُکھ، لِأَمْرٍ تَافِهٍ، فرمووُکھ، معموٗلی کتہِ پٮ۪ٹھ آسن قتل ژھٕنان کٔرِتھ؟ معموٗلی کتہِ پٮ۪ٹھ آسن قتل ژھٕنان؟ معموٗلی، لِأَمْرٍ تَافِهٍ گوٚو معموٗلی کتھ آسہِ، بٔڑ کتھ آسہِ نہٕ، معموٗلی کتھ آسہِ، مگر اتھ پٮ۪ٹھ تہِ آسن نہٕ مُسلمان سٕنٛدِس زُوس وٕچھان۔ تلوار آسن کڑان، شراکھ آسن کڑان، ٹٲلہٕ مشیٖنو سۭتۍ ژٹن، یا چھُ گۄڈے دِژمٕژ خبر حضرت محمد رسول اللہ۔ مگر سۭتۍ سۭتۍ فرمووُکھ، ایمان وٲلۍ آسن تِم، پنٕنۍ عزت بچاین تِم، تِہُنٛد جان روزِ محفوٗظ، یِم تتھ دورس منٛز تہِ دامن رٹن حضرت رسول کائنات سُنٛد، یِم تتھ دورس منٛز تہِ فالو کرن پروردگار سُنٛد قرآن مجید۔ فرمووُکھ، یِمن گژھِ نہٕ تتھ دورس منٛز تہِ، یِم روزن تتھ دورس منٛز تہِ محفوٗظ۔ اسلام فالو کرن وول روزِ ہر دورس منٛز محفوٗظ۔ تٔمۍ سٕنٛدِس عزتس تہِ کرِ حفاظت، تٔمۍ سٕنٛدِس جانس تہِ کرِ حفاظت، تٔمۍ سٕنٛدِس مال و اولادس تہِ کرِ حفاظت ذاتِ پاکہِ حضرتی۔ مگر وَن میانہِ جوان، کوٚت وٲتۍ أسۍ کٲشِرۍ؟ ہو، سانہِ کٔشیٖرِ ہٕنٛز مثال ٲس یِوان دِنہٕ، دَپان، یِہٕنٛز ہٕنٛز مہمان نوٲزیا کرِ نہٕ کانٛہہ، یِہُنٛد ہیوٗ نرم دِل آسہِ نہٕ کانٛہہ۔ وَن وۄنۍ، وۄنۍ چھُکھ ژٕ پانے وٕچھان، اَسہِ ہیوٗ کانٛہہ بے درد چھا؟ اَسہِ ہیوٗ کانٛہہ سنگ دِل چھا؟ أکۍ مٲلۍ صفت اِنسانن ژھٕنۍ تِژھ کوٗرا قتل کٔرِتھ، یۄس تٔمِس کوٗر سجہِ ہے۔ پتھ برونٛٹھ وٕچھُن نہٕ۔ ہاے، ہاے، ہاے۔ کیٛاہ سُہ اوس نا مُسلمان؟ کلمہٕ اوس تٔمۍ تہِ پوٚرمُت۔ کلمہٕ چھُ تٔمۍ تہِ، مگر وجہ کیٛاہ؟ کلمے یوت چھُنہٕ پوٚرمُت، نام کا مسلمان ہے، نام کا مسلمان ہے۔ اور از حوالۂ قرآن جب اس دنیا سے مرے گا، مسلمان ہو کر نہیں مرے گا، وہ کافر ہو کر مرے گا۔ تِکیٛازِ تٔمِس چھُ جہنمس منٛز ہمیشہ ہمیشہ خٲطرٕ۔ وَن وۄنۍ مُسلمان سٕنٛز عزت کَمہِ آیہِ چھِ أسۍ اُچھالان؟ مگر نبی تاجدار فرماوان، کعبہٕ کہِ کھۄتہٕ زیادٕ عزت چھِ خۄداے سٕنٛدِس دربارس منٛز أکِس مُسلمان سٕنٛز عزت۔ چھا کِنہٕ نہٕ؟ کعبہٕ گژھنُک چھا سٲری طمع کران؟ نہ، بڑِ ؤنِو سارنٕے چھا؟ مگر اگر ژٕ ییٚتی کٲنٛسہِ مُسلمان سٕنٛدِس عزتس خیال کرکھ، اگر ژٕ ییٚتی کٲنٛسہِ مُسلمان سٕنٛدِس جانس حفاظت کرکھ، توجہ چھا حض مے کُنتھ؟ کعبہٕ تہِ کرِ ژےٚ پٮ۪ٹھ رٔشک، ژےٚ پٮ۪ٹھ کرِ رٔشک حضرت محمد رسول اللہ۔ مگر کعبہ گیا، دپان، اک بار گیا مدینہ، سجدہ کیا تو دل کا کفر ٹوٹا نہیں، حاجی بنا تو کیا ہوا؟ اگر أسۍ توٚت گژھو، توٚت تتہِ یِتھ تہِ پتہٕ لاگو أسۍ أکِس مُسلمان سٕنٛز عزت اُچھالٕنۍ، ییٚمۍ سٕنٛز عزت کعبہٕ کہِ کھۄتہٕ، عزت کھۄتہٕ اعلیٰ، پتہٕ کیٛاہ باور روٗد؟ یہِ چھُنہٕ اَسہِ کتھ سمجھ یِوان کینٛہہ۔ اَسے اسلامن واضح ووٚن، ہو کعبہٕ کِس غلافس بوسہٕ دِوان والیا، امہِ کھۄتہٕ عزت ہا چھے مُسلمان سٕنٛدِس عزتس۔ یہِ چھَنہٕ دُنیہکٮ۪ن لُکن نِش کینٛہہ، بلکہِ در خدمتِ ذاتِ پاکہِ حضرتی۔ تلہ کر أمۍ سٕنٛدِس زُوَس حفاظت، تلہ کر أمۍ سٕنٛدِس عزتس حفاظت۔ أمۍ سُنٛد عزت مہٕ اُچھال بازرن منٛز، أمۍ سُنٛد عزت مہٕ اُچھال دُکانن پٮ۪ٹھ کینٛہہ، أمۍ سُنٛد عزت مہٕ اُچھال دفترن منٛز کینٛہہ۔ أمۍ سٕنٛز عزت ہا چھے کعبہٕ کہِ کھۄتہٕ زیادٕ پروردگار سٕنٛدِس دربارس منٛز۔ بوٗزِو میانیو عزیٖزو، کائناتُک نبی تاجدار فرماوان، فرمان، لو ان اہل السماء والارض، بوٗزِو، فرمان، اگر تمام آسمانٕکۍ مخلوق، والارض، بیٚیہِ زٔمیٖن ہٕنٛدۍ تمام مخلوق، اشرکوا فی قتل مؤمن، دپان، اگر تمام آسمانٕکۍ مخلوق تہِ وسن، فرمان، زٔمیٖنٕکۍ مخلوق تہِ وسن، فرماوان، یِم کرن شرکت أکِس مُسلمان سٕنٛدِس قتلس منٛز۔ أکِس مُسلمان سٕنٛدِس کرن سٲری کیٛاہ؟ شرکت۔ یعنی آسمان کٮ۪ن مخلوٗقن ہُنٛد تہِ آسہِ ساتھ، زٔمیٖن ہٕنٛدٮ۪ن تمام مخلوٗقن ہُنٛد تہِ آسہِ ساتھ۔ کتھ منٛز؟ اکھ مومن قتل، اکھ مسلمان قتل کرنس منٛز۔ کائناتُک نبی فرمان، "لعقبهم الله في النار"۔ دپان، پروردگار ترٛایہِ تمام مخلوٗقن منٛز نارِ جہنمس، چاہے تِم آسمانٕکۍ فرشتہٕ آسنا، چاہے تِم آسمانٕکۍ حور و غلمان آسنا، اگر تِم تہِ آسن کُنہِ قتلس منٛز شریٖک، کُنہِ قتلس منٛز آسن رٲضی، فرمان، رۄب بَرِ فرشتن تہِ جہنمس منٛز۔ رۄب ترٛایہِ فرشتن تہِ، حالانکہ فرشتہٕ ما آسن یہِ، سۄ ما چھِ یہِ مخلوٗق، سۄ چھِ نوٗری مخلوٗق۔ مگر نبی پاک فرمان، قتلِ مومن کوٗتاہ خطرناک چیٖز چھُ، مُسلمان سُنٛد قتل کرُن کۭژاہ دردناک اکھ داستان چھُ۔ فرمان، اگر فرشتہٕ تہِ گژھن تتھ منٛز شریٖک، پروردگار بَرِ فرشتہٕ جہنمن منٛز۔ انسانن ہٕنٛز چھنہٕ، فرشتن تہِ ترٛایہِ نارِ جہنمس منٛز، آسمان کٮ۪ن مخلوٗقن تہِ ترٛایہِ نارِ جہنمس منٛز۔ حالانکہ فرشتہٕ ما دِن ساتھ؟ نہ، کتھ چھُوا سمجھان؟ فرشتہٕ ما حض روزن کُنہِ قتلس منٛز ساتھ، کٲنٛسہِ مُسلمان سُنٛد زُو ختم کرنس منٛز؟ مگر فرمان، اگر گژھن سٲری مخلوٗق، آسمانٕکۍ تہِ، زٔمیٖنٕکۍ تہِ، فرمان، پروردگار ترٛایہِ فرشتن تہِ نارِ، مگر یُس پروردگارس چھُنہٕ کٲنٛسہِ مُسلمان سُنٛد قتل برداشت۔ بیٚیہِ ییٚلہِ یہِ ناحق قتل آسہِ، کانٛہہ بُنیادٕے آسہِ نہٕ، کانٛہہ شریعتُک تقاضٕے آسہِ نہٕ، اسلامٕچ کانٛہہ چاہت آسہِ نہٕ کینٛہہ، بیٚیہِ تہِ چھِ ژٕ یہِ مُسلمان قتل۔ وَن تہٕ وۄنۍ تِمن لُکن، یِمو قتل کٔرۍ کٔرۍ عمر گُزرے۔ وَن تہٕ وۄنۍ تِمن جوانن، یِم نہٕ قتل کرنس منٛز گُریز گژھن کِہیٖنۍ۔ کانٛہہ گژھن بِچار باغس منٛز، اما شامنس لگن پتہ، سُہ چھُکھ ژوٗنٛٹھۍ کُلِس کُن تھوٚومُت لٹکٲیِتھ۔ حالات چھا کِنہٕ نہٕ؟ نہ، توجہ چھا مے کُنتھ؟ اوترٕ گوٚو نہ حض گُدرٕ یہِ واقعہ، پتہ چھو نا؟ بِچار نٮ۪برٕ آو نفر، زٕے دۄہ گٔیَس گرِ، باغس منٛز گوٚو نظرِ، اتہِ تھوٚوُکھ کتھ کُن لٹکٲیِتھ؟ ژوٗنٛٹھۍ کُلِس کُن پھٲسۍ تھٲوہس دِتھ۔ اما کیٛاہ گۄناہ اوس تٔمۍ بِچارن کوٚرمُت؟ یہِ کوٗر آیہِ، یہِ چھِنہ، یہِ ما چھِ تِہٕنٛز، یہِ چھِنہ سٲنۍ بیٚنہِ تہِ ٲس نہ یہِ، یہِ چھِنہ اسلامٕچ بیٚنہِ۔ اما أمِس کُس خطا اوس؟ تُہۍ وٕچھِو سٲنۍ دِل کۭتیٛاہ چھِ مضبوٗط تہٕ سنٛگلاخ گٔمٕتۍ، سٲنۍ دِل کۭتیٛاہ چھِ سیاہ گٔمٕتۍ۔ برونٛٹھ اوس اکھ جوان پننہِ قضا، مران چھِ سٲری پننہِ قضا، مگر عموٗماً چھِ أسۍ ونان، برونٛٹھ اوس کانٛہہ نوجوان مران، 7 دۄہن اوس نہٕ کُنہِ گامس منٛز کانٛہہ ہوش و حواس سان بتہٕ ہٮ۪کان کھٮ۪تھ، ترٛہران ٲسۍ، بسترس پٮ۪ٹھ ٲسۍ شۄنٛگان، خیالات ٲسۍ یِوان۔ انسانس ٲس نہٕ 7 دۄہن نِندٕر یِوان۔ آز چھُکھ ژٕ آیے دِن بوزان، آز نہ سیٚدِ بٕتھِ مرنٕے کانٛہہ، کانٛہہ قتل یِوان کرنہٕ، کٲنٛسہِ پھٲسۍ یِوان دِنہٕ، شُری گژھان غٲب، 7 وُہٕرۍ 8 وُہٕرۍ شُرۍ غٲب گژھان، ژورِ دۄہہِ میلان، دپان، فلٲنۍ دٔریاوس پٮ۪ٹھ چھِ تٔمۍ سٕنٛز لاش پتھر۔ یہِ چھُس بہٕ پننہِ کٔشیٖرِ ہٕنٛز کتھ کران، ٹنڈلی یپارِچ۔ بیٚیہِ چھِ اَسہِ مُسلمٲنی ہُنٛد دم دِوان، بیٚیہِ چھِ اَسہِ ونان، أسۍ چھِ خبر کُم اسلام فالو کرن وٲلۍ۔ اَسہِ منٛز نہ چھُنہٕ وُنہِ اسلام ہٹہِ بۄنٕے ووٚتھمُت۔ اگر قسمِ خۄدا تُہۍ میون بوٗزِو، اگر اَسہِ اسلام آسہِ ہا سمجھ آمُت، اگر اسلام سانٮ۪ن دِلن منٛز آسہِ ہا سرایت کوٚرمُت، تیٚلہِ نہ گژھِ ہن سٲنِس یتھ مُسلِم معاشرس منٛز یِم حالات گژھٕنۍ۔ اسہِ ہا گژھن نٮ۪برٕ دپان، یِم چھِ بٹہٕ یِتھی، یِم چھِ غٲر مُسلِم یِتھی، مگر اسہِ نہ روٗز پننہِ کٔشیٖرِ کُن نظرا کینٛہہ۔ ییٚتہِ حض چھُ انسان مُسلمانٕے مُسلمانس ماران۔ ییٚلہِ مُسلمان مُسلمانس لاگہِ مارُن، اما غٲرس کیٛاہ ونکھ ژٕ، ییٚمِس نہٕ اسلامٕچ پتہ چھِ کِہیٖنۍ، ییٚمِس نہٕ اسلام چٮ۪ن تعلیٖماتن ہٕنٛز پتہ کِہیٖنۍ؟ أسۍ ہے اسلام فالو کرن وٲلۍ، أسۍ ہے نبی تاجدار سُنٛد کلمہٕ پرن وٲلۍ، بیٚیہِ تہِ کرہو نہٕ أسۍ پنُن مُسلمان بوے قتل۔ عزیزانِ محترم، یہِ خیال یُس تۄہہِ مےٚ یِم حدیث مبارک زٕ ؤنۍوٕ تۄہہِ، تۄہہِ آسہِ خیال ظٲہِر، اسلام چھُ ونان صرف مومنہٕ سُنٛد قتل کٔرۍزیو نہٕ، مُسلمان سُنٛد قتل کٔرۍزیو نہٕ۔ اسہِ آسہِ خیال ظٲہِر ما آسہِ غٲر مُسلِم سُنٛد قتل جٲیِز۔ مگر ولا بوزِ اسلامٕچ تعلیٖمات کیٛاہ چھے، ولا کائناتُک نبی تاجدار کیٛاہ چھُے فرماوان۔ فرمان، من قتل معاہدا، بوز میانہِ جوانا، مُسلمانا گٔے واریاہ بٔڑ کتھ۔ نبی تاجدار کیٛاہ چھُے ونان؟ ولہٕ بوز اسلام۔ اسہِ ہا چھُ اسلام بدلِس چیٖزس سمجھمُت۔ اسہِ ہا گٔمٕتۍ دِل واریاہ سنگلاخ۔ أسۍ ہا معموٗلی مسلن پٮ۪ٹھ مسلہٕ بناوان، معموٗلی چیٖزن پٮ۪ٹھ عداوت کران، معموٗلی چیٖزن پٮ۪ٹھ بیٚیہِ سٕنٛدِس عزت اُچھالان، معموٗلی چیٖزن پٮ۪ٹھ بیٚیہِ سُنٛد قتل و غارت کران۔ یِنہٕ تۄہہِ خیال گژھِ، اسلام چھُ صرف ونان، مُسلمان سُنٛد قتل مہٕ کٔرِو کینٛہہ۔ ولہٕ بوز کائناتُک نبی کیٛاہ چھُے فرماوان، دپان، من قتل معاہدا، فرمان، ییٚمۍ کانٛہہ غٲر مُسلِم قتل کوٚر، کیٛاہ کوٚرُن؟ ہو ییٚمۍ مسلمانن غٲر مسلم قتل کوٚر، بغیر حقہ، ناحق قتل کوٚرُن، کانٛہہ شریعتُک تقاضہٕ اوسُس نہٕ کینٛہہ، بلا وجہ کوٚرُن قتل، امہِ موٗجوٗب کوٚرُن قتل کہِ یہِ چھُ بٹہٕ، امہِ موٗجوٗب کوٚرُن قتل یہِ چھُ یہوٗدۍ، امہِ موٗجوٗب کوٚرُن قتل یہِ چھُ نصرٲنۍ، یہِ نہ چھَنہٕ کانٛہہ عداوت۔ کائناتُک نبی فرماوان، من قتل معاہدا، ییٚمۍ کانٛہہ ناحق غٲر مسلم قتل کوٚر، فرمووُن، قسمِ خدا، لم یجد ریح الجنہ، دوٚپُن، قسم چھُم خداے سُنٛد، جنتٕچ خوشبو تہِ گژھٮ۪س نہٕ حٲصِل۔ جنتٕچ۔ کمِچ؟ جنتٕچ خوشبو تہِ گژھٮ۪س نہٕ حٲصِل، ییٚمۍ کانٛہہ غٲر مسلم بلا وجہ قتل کوٚر۔ اتھ چھنہٕ کتھے ژٕ کرِہن مسلمان بوے قتل۔ فرماوان، جنتٕچ خوشبو تہِ یِیَس نہٕ نَسہِ تہِ۔ اما نسائی کھوٗلِو نسائی شریف، أتھۍ حدیثس منٛز چھُ برونٛٹھ کُنتھ فرماوان، جنتٕچ خوشبو کۭژاہ آسہِ؟ فرماوان، 100 میٖل دوٗر آسہِ جنتٕچ خوشبو۔ کوٗتاہ؟ جوانو، بوزان چھِوا؟ جنت ییٚلہِ قٲیِم چھُ گوٚمُت، جنتٕچ خوشبو کۭژاہ دوٗر یی؟ 100 میٖل دوٗر۔ کائناتُک نبی فرماوان، ییٚمۍ کانٛہہ بلا وجہ غٲر مسلم تہِ قتل کوٚر، جنتٕچ خوشبو تہِ گژھٮ۪س نہٕ نَسہِ تہِ قریٖب۔ یعنی جنتٕچ خوشبو کوٚت تام چھِ؟ یعنی 100 میٖل دوٗر یی یہِ تھاونہٕ از جنت۔ جنتس دوٗر یی تھاونہٕ کوٗتاہ؟ 100 میٖل دوٗر۔ یہِ گوٚو سُہ انسان یُس بلا وجہ أکِس غٲر مسلم سُنٛد قتل کرِ، پتہٕ ییٚلہِ ژٕ پننِسٕے مسلمان بٲیِس کرکھ قتل، تمیُک حال کیٛاہ آسہِ؟ ییٚلہِ ژٕ پنُن ہمساے قتل کرِہن، لِأمرٍ تافہ، معموٗلی کتھِ پٮ۪ٹھ، تیٖژ بٔڑ کتھ آسہِ نہٕ۔ اللہ اکبر۔ میانیو جوانو، ذرا سمجھو، ذرا سمجھو ہم کس ڈگر پر ہیں اس وقت۔ سون معاشرٕ کوٚت ووت؟ احساس چھُنہٕ اَسہِ معموٗلی احساس۔ ییٖتیٛاہ بٔڑۍ آیے دِن کانٛڈ چھِ گژھان، ییٖتیٛاہ بٔڑۍ قتل و غارتن ہٕنٛدۍ کیس چھِ آیے دِن سانٮ۪ن چشمن برونٛٹھ کنہِ گژھان، مگر اَسہِ چھُنہٕ معموٗلی تہِ احساس گژھان۔ تُہۍ ؤنِو، سون ضمیٖر یُس چھُ، یہِ چھُ نٮ۪صٕف کھۄتہٕ زیادٕ ختم۔ سٲنۍ مُسلمٲنی روٗز یِژٕے یوتن، وَلہٕ سا نٮ۪مازِ ٹایم گوٚوُے تہٕ نٮ۪ماز پَر۔ سون اسلام روٗد یُتُے تام، جوان گوٚوُکھ، بالغ گوٚوُکھ، کر سا نکاح۔ سون اسلام روٗد یُتُے تام، ماہِ رمضان آوُے، تھاو روزٕ۔ اخلٲقیاتن سۭتۍ چھُنہٕ اَسہِ دوٗر تام واسطہٕ۔ ہو، اخلٲقیات تہِ ہا چھُ اسلامُک اکھ مین حصہٕ۔ اخلٲقیات ہا چھُ نبی تاجدارن دیٖنُک حصہٕ۔ اخلٲقیات سۭتۍ ہا چھُ نٮ۪صٕف دیٖن پھٲلومُت رسوٗلِ تاجدارن۔ نماز پرو، مسلمان سٕنٛدِس عزتس کرو تار تار۔ اسلام کوٚر اَسہِ یوٚتُے تام فالو، نٮ۪برٕ کوٚر نہٕ۔ اسلام چھُے دپان ہر شعبس منٛز کر فالو، ہر جایہِ کر فالو۔ اسلام چھُے نہٕ صرف عبادت نہٕ یوت ناو کینٛہہ، اسلام چھُے اخلاقیاتن تہِ ناو، اسلام چھُے رٕتٮ۪ن کردارن تہِ ناو، اسلام چھُ رٕتِس گُفتارس تہِ ناو، اسلام چھُے رٕتِس وۄتھنس بیہنس تہِ ناو۔ ییٚلہِ ژٕ دَپَکھ اسلام گوٚو صرف یُتُے یوتن پانٛژھ وقت نٮ۪ماز، ماہِ رمضان آو تہٕ روزٕ تھاے، زکاتُک ٹایم آو زکات دیُت، صدقہٕ خٲراتُک ٹایم آو دیُت، پانہٕ ؤنۍ اگر مُسلمان أکِس بیٚیِس عزت تہِ اُچھالو، تَتھ چھُنہٕ اسلامس سۭتۍ کانٛہہ واسطہٕ۔ نہ، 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 اَتھ غلط فہمی منٛز روٗزِ نہٕ۔ اسلام چھُے تمام شعبن منٛز رہبری تہٕ رہنمٲیی۔